کڑبجہ، کڑبجہ، کتہِ چھُسے، کتھ بزمہِ نی لو لو مےٚ۔ او کڑبجہ سے جی یدی، کڑبجہ سے پزِ خۄدا صٲبس شُکر کرُن زِ بہٕ چھُس چانہِ زندگی منٛز۔ خۄدا صٲبن چھُ مےٚ ہیوٗ رحم دِل تہٕ شریٖف نفر ژےٚ حصس منٛز تھوٚمُت۔ ژےٚ پزِ شُکر کرُن۔ ژےٚ دیُتُن نہٕ مےٚ زانٛہہ کانٛہہ تکلیٖف۔ کڑبجہ، پانس چھُس بہٕ اکھ مہراز سال کُنہِ ساتہٕ کم کران، مگر ژےٚ دیُتُتھ مےٚ گاسہٕ بوٚد برابر۔ ہتو اگر بہٕ تہِ چون یہِ گاسہٕ بوٚد بنٛد کرے، ژےٚ آسہِ کرتان خودکشی کٔرمٕژ۔ ژےٚ ما چھِ پتہ سوشل میڈیا ما چھِ چلاوان ژےٚ کڑبجہ، ژےٚ آسہِ فکرِ توٚرمُت حالات کیٛاہ چھِ۔ لۄکُٹ لۄکُٹ بچہِ، جوان، زنان، سارنٕے چھِ اَکٕے وَتھ۔ بس آبس پٮ۪ٹھ۔ کٹبجہ، ژےٚ کیٛاہ چھِ پتہ یِمن بِچارٮ۪ن حالات کیٛاہ، مُصیٖبت کیٛاہ چھِ؟ حالات چھِ تِتھی یِمن آسان، مگر بہٕ چھُس دَپان کٹبجہ کینٛہہ تہِ آسہِ، خودکشی چھَنہٕ مسلس حل۔ اَسہِ پَزِ سارنٕے سونٛچُن۔ مٲلِس ماجہِ پَزِ ذِمہٕ دٲری سمجھُن، شُرِس ما چھِ ٹینشن، أمِس ما چھِ کانٛہہ پریشانی، أمِس سۭتۍ کَرِ کَتھ، لَتھ کَڑے نہٕ، پَتہٕ چھُ ہنٛگہٕ منٛگہٕ یِوان کھَرے راتھ۔ گورنمنٹس تہِ پَزِ لُکن ہُنٛد سونٛچُن، تِمن ما چھِ کانٛہہ پریشانی۔ ژےٚ چھِ پتہ، مےٚ چھِ وٕچھمُت، یِمن بڑٮ۪ن بڑٮ۪ن افسرن چھُ لچھِ بد تنخواہ، بۄہرِ واد تنخواہ، مگر یِمن چھِنہٕ زانٛہہ مانٛد گژھان۔ یِمن مِڈل ویجرن، یِمن بِچارٮ۪ن 2000، 3000، 4000، بس اَتھ چھُ یِوان ٹاس۔ کڑبجہ، خودکشی چھےٚ گُناہ، زُو دیُن تہٕ زُو نیُن، یہِ چھےٚ خۄدایَس تام۔ ہمت تھاوِ، بروسہٕ تھاوِ کڑبجہ۔ ژےٚ کیٛاہ کرے؟ کٹبجہ، بس ژےٚ تھاوِ پننہِ یتھ یٔڈ پٮ۪ٹھ کنٹرول۔ ژےٚ چھُ گاسہٕ طوٗفانُک کھٮ۪وان۔ اگر ژےٚ کنٹرول تھوٚو نہٕ یٔڈ پٮ۪ٹھ کینٛہہ، تاوَن زیادٕ ژےٚ ما کرناوے شوٹس خودکشی۔ تہٕ بہٕ چھُس دَپان، یہِ خودکشی تہِ کیٛاہ بلاے چھُ کڑبجہ؟